تُہنٛدٮ۪ن امواتن اسلافن، صاحبِ نظر سٕنٛدٮ۪ن امواتن اسلافن، یِم از تام گُزرے، تِہنٛدِ ایٖصالِ ثواب باپتھ، ییٚمہِ محلہٕ کٮ۪ن بُزرگوار پژھخانن ہٕنٛدِ ایٖصالِ ثواب باپتھ، یِم ییٚتہِ ذاکرین حضرات گُزرے، تِہنٛدِ ایٖصالِ ثواب باپتھ بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد. یا اللہ، نورِ جمالِ یوسف صدیق کردم بے نیاز۔ صلوات۔ اللهم صل على محمد وآل محمد. یا اللہ، نورِ جمالِ یوسف صدیق کردم بے نیاز۔ سپن جوان بخت زان پیر۔ تَلہٕ حض ؤنِو کنعانو۔ کنعانو۔ اللهم صل على محمد وآل محمد. سپن جوان بخت زان پیر۔ اللهم صل على محمد وآل محمد. گٔیم سفید۔ بیٛاکھ صلوات پٔرِو۔ اللهم صل على محمد. سپن جوان بخت زنہٕ پیٖرِ قندہار۔ بیت الاحزان۔ لبا خلاصی بیت الاحزان۔ صلوات۔ اللهم صل على محمد وآل محمد. لبا خلاصی بیت الاحزان۔ صلوات۔ اللهم صل على محمد وآل محمد. خدایا، حضرت حکیم حبیب اللہ علیہ رحمت، خدایا اما مےٚ روو پنُن عزیز۔ عینا۔ ہائے حیف ٲسِتھ سُہ رایُل صلوات۔ اللهم صل على محمد وآل محمد. ؤنِو مےٚ سۭتۍ سٲری، پنُن عزیز۔ اما مےٚ روو پنُن عزیز۔ رای العینا۔ ہائے حیف ٲسِتھ سُہ رایُل صلوات پٔرِو۔ اللهم صل على محمد وآل محمد. نشانو لوٚبمس نہٕ ٲسِتھ قریب نشان۔ اللهم صل على محمد وآل محمد. لوٚبمس نہٕ ٲسِتھ قریب۔ گٔیم سفید چشم تر فشانو، خون فشانو اللهم صل على محمد وآل محمد. گٔیم سفید چشم تر، یہِ ہن ترٛٲیِو تُہۍ مے پٮ۪ٹھ۔ خون فشانو۔ صلوات۔ خدایا لاگہِ ساے تول چون مالک عزیزا، لاگہِ ساے تول چون صلوات۔ اللهم صل على محمد وآل محمد. لاگہِ ساے تول چون مالک عزیزا، لاگہِ ساے تول چون مالک عزیزا۔ تَلہٕ حض ؤنِو یہِ لطف کہِ ریس مانے۔ خارس از چا لطف کہِ۔ اللهم صل على محمد وآل محمد. خارس از چا لطف کہِ ریس مانے، لطف کہِ۔ صلوات۔ اللهم صل على محمد وآل محمد. ژٕ پننہِ مصرِ جلالس منٛز عزیزا، ژٕ پننہِ مصرِ جلالس منٛز عزیزا۔ صلوات۔ اللهم صل على محمد وآل محمد. ژٕ پننہِ مصرِ جلالس منٛز عزیزا، ژٕ پننہِ مصرِ جلالس منٛز عزیزا۔ بخشہا سَے امانے، بخشہا سَے امانے۔ غرقِ نفس نفسا بخشہا سَے امانے۔ اللهم صل على محمد وآل محمد. ؤنِو لوٚت لوٚتُے، وۄنۍ یِتھ پٲٹھۍ تَگہِ تِتھ پٲٹھۍ ؤنِو۔ فریب ہوس و ہوا۔ آس نہٕ درٛیٹھ۔ فریب ہوس و ہوا۔ فریب ہوس و آس نہٕ درٛیٹھ۔ ہوس و ہوا۔ فریب ہوس۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ جان وندو، تُہۍ پٔرِو میانہِ کھۄتہٕ بہتر۔ تھکاوٹ تہِ دۄن رٮ۪تن مرثی۔ خدا کٔرنو یہِ زیارت قبوٗل۔ بہٕ کرٕ بالکل اختصار۔ برادری صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ پرٲرۍزیو برادری، تُہۍ پرٲرۍزیو۔ سرکارِ ہسز بارو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ سرکارِ ہسز بارو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کریس جدا وطنو، کریس جدا وطنو، یہِ تہِ تھٲیِو تُہۍ یاد۔ دِیَس شوقہِ و آب و تاب کریس جدا۔ دِیَس شوقہِ و آب و تاب کریس جدا۔ حضرت حکیم حبیب اللہ اعلی اللہ مقامہ زِ خدایا نکھوتنٕے، نکھوتنٕے نکھ۔ صلوات۔ اللهم صل على محمد وآل۔ معبودا نکھوتنٕے درہمو، درہمو، قلب گژھِ ہٮ۪س درہمو۔ قلب گژھِ ہٮ۪س درہمو۔ قلب گژھٮ۪س درہم، قلب گژھِ معبودا نیرِ ہٮ۪س مول، نیرِ ہٮ۪س مول، نیرِ۔ قلبِ معدود درہمو، قلبِ معدود درہمو۔ قلبِ معدود معبودا نیرِ ہٮ۪س مول، نیرِ۔ قلبِ معدود درہمو، قلبِ معدود۔ خدا کٔرِنو یہِ زیارت قبوٗل۔ بیٚیہِ اَکہِ لَٹہِ پٔرِو پنٛنٮ۪ن امواتن اسلافن، یِمو تُہۍ یِم مرثیہِ ہیٚچھنٲیِو، تُہٕنٛدۍ بُزرگوار، میکیٖر سٕنٛدۍ بُزرگوار، یِمو یہِ قُبے حسینی تعمیٖر کوٚرمُت۔ مرحوٗم حٲجۍ صٲبس ہٮ۪تھ بآوازِ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ غلام چشتی ناو پٔرِو اکھ صلوات حض۔ اللهم صل على محمد وآل محمد۔ وۄنۍ چوٗنٛکہِ أسۍ ٲسۍ 19مہِ پران، وۄنۍ پٔرِو شیرِ پٹنس تہِ صلوات۔ اللهم صل على محمد وآل محمد۔ خدایا نیرِ ہٮ۪س مول، نیرِ ہٮ۪س مول۔ قلبِ معدود درہمو، قلبِ معدود درہمو۔ قلبِ معدود پرٲرِو زوٗن دۄہ۔ وَنے یعقوب وار لبٮ۪س بویہِ پیرہن۔ طرفة العیانن گژھِ عیان۔ فارتد بصیرا، فارتد بصیرا۔ صلوات۔ طرفة العینن گژھِ عیان۔ فارتد بصیرا۔ صلوات۔ عصایہِ پیٖرِ الفِ احمد امیٖنا رسولِ ترٛاوٕ سنگلاخ نعتس۔ ترٛاو ؤنِو زون دو مےٚ سۭتۍ، شاد مانو، شاد تُہٕنٛز یہِ عزادٲری ٲسِن قبوٗل۔ آمین۔ تُہُنٛد یہِ پَرُن ٲسِن قبوٗل۔ آمین۔ تُہُنٛد یہِ وَدُن، رِوُن، پَشُن ٲسِن اِنشاءاللہ قبوٗل۔ آمین۔ سوٗزِو تُہۍ صلوات زون دو۔ ؤنِو رَس رَس مےٚ سۭتۍ، عصایہِ پیٖری، رَس رَس ؤنِو مےٚ سۭتۍ۔ بہٕ کَرٕ ژھوٚٹ، تُہۍ مہٕ بامبرِو، اَکھ یا زٕ بنٛد پَرٕ بہٕ۔ وۄنۍ سپ، ؤنِو عصایہِ پیٖری، وۄنۍ سپنٮ۪م عصایہِ پیٖری۔ رسولِ امیٖنا۔ الفِ احمد رسولِ تۄہہِ نہٕ کینٛہہ، مےٚ گژھِ پانَس تعلیٖم۔ پانَس گژھِ مےٚ تعلیٖم، تِکیٛازِ یِتی تِتی چھِ مرثی پَرَن وٲلی چھِ۔ کَمٕے کَرو، ژھوٚٹُے پَرو۔ اِنشاءاللہ مولا کَرِ سون پَرُن قبوٗل۔ آمین یا اللہ۔ لاسٹَس منٛگو دُعا، یِم بیمار چھِ اِنشاءاللہ پروردگار عالم کَرِ سارنٕے بیمارن شفا۔ آمین۔ سانٮ۪ن دادٮ۪ن کَرِ دوا۔ آمین۔ ییٚمہِ قصدٕ، ییٚمہِ مقصد یہِ مجلسِ حضرت ابا عبداللہ الحسین علیہ السلام یہِ منعقد آیہِ کرنہٕ، اہتمام امیُک سپُد، سنٛز کوٚرُکھ۔ حضرت امام حسین علیہ السلام یی خالق شفیع سانٮ۪ن تمام جمیع حوائج کرِ انشاءاللہ روا۔ سانٮ۪ن مشکلاتن کرِ آسان۔ سٲنۍ یہِ عزادٲری، ییٚمہِ ؤری چھِ عزادٲری، یہِ تۄہہِ 9 ذی الحج پٮ۪ٹھ تا یتھ دمس تام پوٚرُو، 8مِس تام پٔرِو۔ جناب زہرا کریو قبول۔ صلوات پٔرِو۔ ترٛاو سنگ لاخ نعتس، شاد مانو، شاد مانو۔ یہِ چھا یہِ یاسین دٲیرس؟ یاسین چھُ دٲیرس۔ مےٚ نا وُچھ نہٕ اوتام۔ پٔرِوُس بیٛاکھ صلواتھا ببس۔ تِمن چھُ بیٚیہِ۔ بیٚیہِ چھا وَنُن؟ اہن حظ، بیٚیہِ وَنُن۔ اَتہِ پٮ۪ٹھٕ۔ ترٛاو سنگلاخ ناتس شادمان۔ تۄہہِ یِتھ پٲٹھۍ وۄنۍ خۄش گژھیو، بہٕ چھُس پَران پانہٕ اوٚتانِکۍ پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ توٚگوٕ بوزُن۔ وۄنۍ یِتھ پٲٹھۍ تۄہہِ خۄش گژھیو ترٛاوُن تہٕ ترٛٲیِو تِتھَے پٲٹھۍ۔ تۄہہِ چھو وۄنۍ آزٲدی۔ بیٚیہِ ؤنِو تیٚلہِ عصایہِ پیٖری۔ وۄنۍ سپنم عصایہِ۔ الفِ احمد امینا رسولِ۔ ترٛاو سنگلاخ ناتس۔ زُہم وَنو، تَلہ ؤنِو تھوٚد پَہمَتھ، شادمانو۔ شادمان۔ یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو بوزُن۔ رفتارِ یعقوب خِرامانو۔ رفتارِ یعقوب خِرامانو۔ سُے یوسفِ مصرِ وجود۔ ؤنِو پانے، مصرِ وجود۔ سُے یوسفِ مصرِ وجود۔ محمد تہٕ محمود یاسینا۔ ٲسِتھ اُمی سرنوشت ازلی خانو۔ ٲسِتھ اُمی سرنوشت ازلی خانو۔ ازلی خانو۔ ٲسِتھ اُمی سرنوشت ازلی خانو۔ ازلی صلوات۔ اللهم صل على محمد وآل محمد۔ زلیخانو کریس مفتوٗن دُنیاہٕچ۔ زلیخانو زون دوٚپ، بوٗزِتھ ؤنۍزیو۔ زلیخانو۔ صلوات۔ اللهم صل على محمد۔ جناب زہرا کٔرِن تُہنٛزن یِمن جوانین رٲچھ۔ آمین۔ آباد روٗزِو، شاد روٗزِو، صحت مند روٗزِو، تندرست روٗزِو تہٕ با ایمان روٗزِو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ چھِ لیکھان فہیم زانان سخنٕچ کتھ سٲلی۔ فہیم زانان سخنٕچ کتھ سٲلی۔ صلوات۔ فہیم زانان سخنٕچ کتھ سٲلی۔ زُوندو۔ فہیم زانان سخنٕچ کتھ سٲلی۔ صلوات پٔرِو۔ اللهم صل على محمد۔ اتھ منٛز متاے نعتُک گیٖرانَے۔ اتھ منٛز متاع نعتُک اللهم صل على محمد وآل محمد۔ از خٲلی بضاعت جنس خٲلی، از خٲلی بضاعت جنس۔ چھُس گیٖرانَے، چھُس گیٖرانَے۔ کرس کیٛاہ پیشکشی چھُس۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تھوٚد پہمتھ ؤنِو، ؤنِو یہِ کرٛیکھ تہِ۔ بہٕ ہسا تہِ کرٕ مۄختصر۔ انہٕ بہا۔ بہٕ تہِ پارے سوٗت آنہٕ۔ صلوات۔ اکھ صلوات پٔرِو، اَمیُک ثواب سوزو عبدالقادرس جناب۔ اللهم صل على محمد وآل محمد۔ پتہِ پارے سوٗد آنہٕ۔ اللهم صل على محمد وآل محمد۔ مشتری، مشتری۔ یُس فصل اللهم صل على محمد وآل محمد۔ کریم قبول کتھنو سپنیم سُے خریدار، کریم بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ، ڈاکٹر صٲب، بیٚیہِ اَکہِ لَٹہِ۔ سپنیم سُے خریدار، کریم۔ جوانِ لافتیٰ، یِم چھِ اَتھ پٮ۪ٹھَے پٮ۪ٹھ، اَتھ چھِ تَوَے وَنان کرٛیکی یوٗسف۔ ؤنِو وۄنۍ یہِ تہِ، مےٚ چھَنہٕ پانسٕے ہٮ۪مَتھ تہٕ تُہۍ چھِو اَصٕل پَران۔ لافتیٰ۔ بوے پیٖرِ عالم تہٕ جوانِ لا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ظٲہری، باطنی تہٕ ظٲہری۔ اخوانِ باطنی تہٕ درٛینٹھ یِوان زٕ تنو۔ درٛینٹھ یِوان۔ بار نِنہٕ اَکُے جان تہٕ درٛینٹھ یِوان۔ خدا کٔرِنو قبوٗل۔ کتھ سمجھو بس۔ بار نِنہٕ اَکُے جان تہٕ درٛینٹھ یِوان۔ جناب رسول اللہ، جناب علی، تُہۍ پرٛٲرۍزیو۔ چھِ لیکھان بٲے سٕنٛز بوے، بٲے سٕنٛز بوے، بٲے سٕنٛز بوے۔ آ رِزو، آ رِزو۔ بوے کرِ ہے یا۔ کرِ ہے عارضو۔ بوے کرِ ہے عارضو، عارضو۔ ہُہ چھُ الف مد آ سۭتۍ، یہِ چھُ عین سۭتۍ، عارضو۔ حزنِ یعقوبی، حزنِ تتہِ ننہِ ہیٚکھ عارضو۔ تتہِ ننہِ ہیٚکھ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ ذہنس منٛز تھٲیزیو، مےٚ چھِ یہِ کرٛیکھ وَنٕنۍ، یہِ چھُ ییٚلہِ حضرت یوسف، مےٚ کٔر نہٕ وضاحت اَمہِ مۄکھٕ، کیٛازِ یَتھ چھُ یِوان اَصلِس کھوٗر، کیٛازِ یَتھ گوٚو وۄنۍ علم ژوٚر۔ نَتہٕ چھُ یُس یہِ کٲشُر ادب چھُ، یہِ الگ، مرثی یُس فن چھُ، یہِ چھُ الگ قٕصہٕ۔ اتھ سۭتۍ ہیٚکہِ نہٕ کٕہٕنۍ فن تہِ مان کٔرِتھ۔ گوٚو وۄنۍ چھُ، چوٗنٛکہِ بۄنہٕ کنہِ چھِنہٕ مرثی بوزنٕے یوت آسان، بۄنہٕ کنہِ چھِ کٲکۍ تہِ آسان۔ اتھ منٛز چھِ مُختٔلِف امتزاج آسان بِہِتھ، أڑۍ آسان اکھ چیٖز آمٕتۍ بوزنہٕ، أڑۍ آسان اکھ، تِم آسان کامہِ پنٕنۍ بدل۔ کیٛازِ؟ سوشل میٖڈیا گوٚو وۄنۍ یوٗت استعمال، خۄش چھُ مۄہنیوِس گژھان، وۄنۍ چھُ دانہِ لونُن، یہِ دانہِ لونن وول تہِ چھُ کھٲلِتھ۔ أتی گژھِ انسان اندازٕ لگاوُن، یوٗز کیٛاہ چھُ اتھ۔ کانٛہہ چھُ پٹرِ پٮ۪ٹھ شۄنٛگِتھ، یہِ چھُ کھولُن فیس بُکس، زانُن گژھِ، وٕچھُو یوٗز تہِ کیٛاہ چھُ یہِ، استعمال تہِ کیٛاہ چھُ یہِ گژھان۔ نتہٕ اوس یُس یہِ سوشل میٖڈیا اوس، یہِ اوس جان کینٛہہ، یعنی ییٚمہِ سۭتۍ انسان برونٛہہ پکہِ ہے۔ یہِ اوس اَمے باپتھ۔ پروردگارِ عالم چھُ سُہ پروردگارِ عالم، أسۍ چھِ اکثر بیشتر ونان، خۄدا چھُ ستار، خۄدا چھُ ستار۔ ژٕ سُہ مانتن یا مت مانتن، خۄدا سُنٛد ستار آسُن چھُنہٕ یُتُے کینٛہہ، سُہ چھُ ژےٚ یژھان ستار بنُن۔ خۄدا چھُ رحیٖم، خۄدا چھُ رحیٖم، سُہ چھُ یژھان ژےٚ رحیٖم بنُن۔ ییٚلہِ خۄدا میانٮ۪ن عیبن کرِ پردٕ، ژٕ کُس گوکھ، ژٕ چھُکھ پننِس ہمسایس پردٕ تُلان؟ نہ، یہِ چھُ خۄدا یژھان، ییٚلہِ بہٕ چھُس چانٮ۪ن عیبن پردٕ کران، ژےٚ تہِ چھی کرُن۔ ییٚتہِ چھُ یِہوٚے مُشکِل۔ واز چھُ ییٚتہِ دۄہ راتھ آسان۔ یہِ چھُس نہٕ بہٕ تۄہہِ وَنان، تُہۍ دٔپِو پَتہٕ تھٲیِو مےٚ لٲگِتھ تاونَس۔ یعنی أسۍ چھِنہ پرٛٮ۪تھ دۄہ بوزان۔ وۄنۍ ما چھُ سُہ مُشکِل؟ یعنی بیٖٹھۍ کُنہِ پَٹرِ پٮ۪ٹھ، تھوٚو لٲگِتھ کٲنٛسہِ ہُنٛد تہِ۔ بیٖٹھۍ گاڑِ منٛز، لوگ کٲنٛسہِ ہُنٛد تہِ۔ بیٖٹھۍ کُنہِ جایہِ تھَکَس تہٕ لوگ تٔمۍ سُنٛد تہِ۔ نہ، سوشل میٖڈیا چھُ آسان یوٗز تِتھَے پٲٹھۍ کَرُن، تۄہہِ آسہِ وٕچھمُت۔ ییٚمہِ ساتہٕ کووِڈ گۄڈٕنیُک ؤری گوٚو، تۄہہِ آسہِ وٕچھمُت ایران کِتھ پٲٹھۍ درٛاے، ایرانٕکۍ زَنہِ مرد کِتھ پٲٹھۍ درٛاے دُعا پَرنہِ۔ موبایل ہن ٲسۍ اَتھَس کٮ۪تھ۔ یعنی 10 10، 200 میٖل درٛاے پنٛنیو یِمو گَرو دوٗر۔ تَمہِ طریٖقہٕ کٔرٕکھ عبادت، تَمہِ طریٖقہٕ کٔرٕکھ ریاضت، تَمہِ طریٖقہٕ منووُکھ یہِ ہسا یہِ شبِ قدر۔ دُنیاہَس دیُتُکھ پیغام، ییٚتہِ چھُ بدل تاوان۔ ییٚتہِ چھُ اکھ أکِس ژَٹان تار، یہِ تہِ چھُ کھالُن۔ کیٛازِ؟ یہِ گژھِ تمام گژھن وٕچھُن، تَتھ گٔے کیٛاہ ژےٚ؟ تَوَے کوٚر مےٚ عرض، وۄنۍ چھُ مُشکِل، نَتہٕ چھُ تۄہہِ سارنٕے پَتہ۔ مضموٗنِ یوٗسُف وَنُن چھُنہٕ، یہِ چھُ کارِ دارد۔ اَمہِ برٛونٛہہ اوس آمُت مضموٗنِ یوٗسُف لیکھنہٕ۔ مگر ییٚمۍ جنابن ییٚمہِ طریٖقہٕ یہِ لیوٚکھ، اَمیُک یعنی مطلب چھُنہٕ ہرگِز ہُہ یوٗسُف چھُنہٕ کِہیٖنۍ۔ نہ، تٔمِس یِہن تَمہِ ساتہٕ ذہنس منٛز آو، تِہن کوٚر تٔمۍ۔ یہِ تٔمِس تَمہِ ساتہٕ موضوعی اعتبار، عنوانہٕ حسابہٕ، یہِ تٔمِس تَمہِ ساتہٕ خیالات ٲسۍ، یہِ تٔمِس تَمہِ ساتہٕ یَتھ منٛز اوس، تہِ کوٚر تٔمۍ حرفن منٛز تہٕ لفظن منٛز۔ پتہٕ لیوٚکھ أمۍ بدل۔ ترٛووُن کمن؟ ترٛوین اسہِ منٛز، تُہۍ کٔرِو پانے فٲصلہٕ۔ علم چھُنہٕ یُتُے یوت، ہُمۍ لیوٚکھ تہٕ بس گوٚو، مےٚ لیوٚکھ تہٕ بس گوٚو، نہ۔ اگر تُہۍ ہُہ تہِ پٔرِو، یہِ تہِ پٔرِو، مُمکِن چھُ تُہۍ ہیٚکِو اسہِ دۄیو کھۄتہٕ بہتر لیکھِتھ۔ بہتر سوٗنٛچِتھ۔ أسۍ چھِ بدلن چیٖزن سۭتۍ آوٕرۍ۔ حضرت یوسف علیٰ نبینا وعلیہ، یِم چھِ زٕ پیغمبر، زٕ پیغمبر۔ اکھ چھُ حضرت ابراہیم، یعنی مٲلۍ پٔتھرن چھِ کتھ گژھان حضرت اسماعیلس تہٕ حضرت، چھُنہ گژھان پانہٕ ؤنۍ یِمن کتھ۔ ہُہ چھُس دپان، "گوٚبرا، مےٚ وُچھُکھ ژٕ، یعنی مےٚ لٲجی ژےٚ شرارت، یعنی کٲشِر پٲٹھۍ مےٚ وُچھُکھ پنُن پان ژےٚ کران ذبح۔" ییٚتہِ چھُ یِہوٚے پیغمبر، یہِ چھُ پننِس نیٚچوِس وُچھان، ونان، دپان چھُس، "مےٚ وُچھ زوٗن تہٕ یِم وُچھ مےٚ سٲری تارک وارک ژےٚ برونٛہہ کنہِ سجدٕ کران۔" تۄہہِ آسہِ یاد، ذہنس منٛز اکھ کرٛیکھ پرٕ بہٕ، ذہنس منٛز، جملہٕ زٕ ترٛےٚ کرٕ بہٕ عرض بس۔ کٲنٛسہِ کٲنٛسہِ ما آسہِ، ویسے چھُنہٕ میٲنۍ عزیٖزن أمۍ ودنٲے تہِ کٲفی، مرثی تہِ پرن بہتر۔ یہِ چھُ وۄنۍ ییٚمۍ سُنٛد دِل رچھنہٕ مۄکھٕ، نسا مےٚ تہِ پرِ، نتہٕ گٔے اوٚتانے، مےٚ چھُنہٕ باسان، کیٛازِ مےٚ چھُ پانس قٲیدٕ یی، ووٚد تہٕ ووٚد کٲفی چھُ۔ یہِ کۄنہٕ گژھِ عام ذٲکِر سٕنٛدِ اثر، گوٚو اثر، یہِ چھُ کٲفی، مجلس چھِ یِژٕے آسان۔ پتہٕ نہ ہُہ تہِ گژھِ، ہُہ تہِ گژھِ پَنُن، وۄنۍ چوٗنٛکہِ یہِ چھُ صرف حٲضری مۄکھ، نتہٕ چھُس أسۍ تُہۍ تہِ اوٚتانے مطمئن گوٚمُت، بہٕ وَنہٕ پَنُن فی ذاتی وَنہٕ بہٕ، بہٕ گوٚوُس اوٚتانے پانہٕ مطمئن، یا پانہٕ وَدنوس تیوٗت ووت۔ اگر خۄدا یِژٕے ہن قبوٗل کَرِ، کٲفی چھُ۔ کَتھ سَمجھ۔ گۄڈٕ ؤنِو کرٛیکھ، تَمہِ پَتہٕ کَرٕ یِم زٕ جُملہٕ عرض۔ ییٚلہِ دیُتہَس سٲرَس فریبا نیرنُک۔ ما کری، ہاں؟ بایو کارہس ما۔ گرِ یوٗسفس کڑنو، گرِ یوٗسفس نِش یعقوبس، گرِ یوٗسفس۔ حضرت یعقوب سٕنٛدیو فرزندو ییٚلہِ پنُن بوے یوٗسف کوٚڑ، فریب دِتھ۔ ہُہ چھُ زانان، کیٛازِ أمِس چھُ ایٖمان اَتھ پٮ۪ٹھ۔ ییٚمِس بابن ووٚن، چھُ پتہ۔ بابن یہِ مےٚ ووٚن، تھوٚو ذہنس منٛز، یِہوٚے چھُ سبب۔ ہُمن کیٛازِ ٲسۍ، یِمن کیٛازِ ٲس عداوت؟ یِمن ٲس نہٕ عداوت اَمہِ مۄکھٕ یُتُے یوت کینٛہہ۔ مٲلِس چھُ اولاد ہیوٗے آسان، مگر یہِ چھُ علمس منٛز تہِ یِمن سرس، حکمتس منٛز تہِ، دانٲیی منٛز تہِ، وۄتھنس منٛز تہِ، بیہنس منٛز تہِ، اطاعت گُزٲری منٛز تہِ، وفا شعٲری منٛز تہِ، پرٛٮ۪تھ لحاظ چھُ حضرت یوسف سرس یِمن۔ اکھ چھُ أمِس دَپان، وٕچھان چھُکھ، صرف چھُ أمِس نے بَلاے لوٚگمُت، اَسہِ چھُنہٕ خاص، اَسہِ چھُنہٕ پرٛژھٲنی۔ ییٚمِس چھُ کمال۔ کیٛازِ؟ حضرت یعقوب نہ چھُ أمِس مٲلۍ سٕنٛدیو چشمو تہِ چھُس وٕچھان۔ کتھ سمجھو؟ مٲلۍ سٕنٛدیو نظریو تہِ چھُس وٕچھان۔ مگر حضرت یعقوبس چھُ أمِس منٛز تہِ یِوان لبنہٕ، یہِ ہُمن باین منٛز أمِس لبنہٕ چھُنہٕ یِوان۔ اگر تۄہہِ یہِ گژھیو، بہٕ تارو تۄہہِ کَتھ، مےٚ کوٚروٕ تۄہہِ عرض أتی، مےٚ چھُنہٕ زیادٕ وۄنۍ پَرُن کینٛہہ، أتی کَرٕ بہٕ ژھوٚٹ۔ اکھ یا زٕ بند۔ تہٕ درٛاے۔ تہٕ کِتھ پٲٹھۍ درٛاے؟ وۄنۍ یِم زٕ گٔژھ بس۔ چھِ لیکھان رنجنووُکھ ژنجہِ دِنس، رنجنووُکھ ژنجہِ دِنس، رنجنووُکھ ژنجہِ۔ ینو۔ سۭتۍ ییٚلہِ لوگ بایَنو۔ چھِ لیکھان کنیو تہٕ کنڈیو مٔنٛزۍ پکناونس، کنڈیو تہٕ کنیو مٔنٛزۍ پکناونس۔ چھۄکھ لگنس پاینو۔ چھۄکھ لگنس پاینو۔ تۄہہِ توٚروٕ کتھ فِکرِ؟ ذہنس منٛز تھٲیزیو، بُتھِ ونہٕ بہٕ کتھ اکھ بتہٕ۔ دگہِ دگہِ رتھ پکٮ۪س، دگہِ دگہِ رتھ پکٮ۪س۔ جاینو۔ زخم چین جاینو۔ بس کٲفی چھُ۔ حضرت زہرا کٔرِو یہِ زیارت قبوٗل۔ امام حسین علیہ الصلوۃ والسلام، بہٕ گوس مطمئن۔ دگہِ دگہِ رتھ پکٮ۪س، دگہِ دگہِ زخم چین۔ زخم چین جاینو۔ زُوان وندو، بلاے لگو۔ بیٚیہِ وَنان ذاکر صٲب۔ تُہۍ پرٛٲرِو۔ ذاکر صٲب۔ بیٚیہِ حض وَنان جان حض وَنان۔ دگہِ دگہِ رتھ پکٮ۪س، دگہِ دگہِ رتھ۔ زخم چین جاینو۔ آباد روٗزِو، خۄش روٗزِو، یہِ چھُ کٲفی۔ وقت تہِ گوٚو ژیر، 10 بجے، کٲفی چھُ۔ دگہِ دگہِ رتھ پکٮ۪س۔ اکھ کتھ ونہٕ ہا بہٕ، تُہۍ پرٛٲرِو۔ کیٛاہ گوم امام حسیننِس بیمارس؟ کیٛاہ گوم تس بیمارس؟ یِژٕے ہن ونہٕ بہٕ، دعا منٛگ خۄدایس، کیٛازِ تُہۍ چھِو ودن وٲلۍ میانہِ کھۄتہٕ بہتر، سانٮ۪ن بیمارن کرِ شفا۔ تَلہ ؤنِو، ؤنِو مےٚ سا لا ینو۔ وتہِ وتہِ ظٲلِم ہے، بہٕ وَنہٕ، مےٚ چھُنہٕ باسان اَمہِ زیادٕ چھُ ضروٗرت۔ کٲفی۔ سورُے مِصرٕ وَن، سورُے۔ کیٛاہ گوم تس تازی دارس، تس تازی دارس۔ ودن باقاعدٕ پتھر بِہِتھٕے، ییٚمِس ییٚمِس سمجھ آو لاین۔ وتہِ وتہِ ظٲلِم۔ بیٚیہِ وَنہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ۔ خۄدایا، قسم چھی بیمارِ کربلا سُنٛد، قسم چھی بیمارِ کربلا سُنٛد، سانٮ۪ن بیمارن کر شفا، سانٮ۪ن بیمارن ہٕنٛدٮ۪ن دادٮ۪ن کر دوا۔ یِمو التماس چھُ، دعا چھُ کوٚرمُت۔ اَسہِ توٚگُے نہٕ وَدُن، أسۍ کَرو دعویٰ دۄن رٮ۪تَن ووٚدُے، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، مگر خۄدایہِ قسم چھُے تَمہِ وَدنُک یُس جناب زینبن پانہٕ ووٚد۔ خۄدایہِ، تَمہِ وَدنُک چھُے قسم، سانٮ۪ن دادٮ۪ن کر دوا، سانٮ۪ن بیمارن کر شفا، سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ ؤنِو تیٚلہِ ودان ودان، اگر نَے تکلیف گژھِ۔ مویبو امام حسیننِس بیمارس، امام حسیننِس۔ جوانو، درٛشو جناب امام زین العابدین سٕنٛز۔ نہ پتھر بِہِتھٕے، ودن وٲلۍ چھِو نا تُہۍ ییٚتہِ؟ سٲری چھِو نا ودن وٲلۍ؟ ترٛاو ودان ودان ؤنِو مےٚ سۭتۍ۔ امام حسیننِس۔ وتہِ وتہِ ظٲلِم۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے جان کُن۔ مویبو امام حسیننِس۔ نہ، نرِ تُلِو، لیلہٕ کٔرِو بیمارِ کربلاہس۔ وتہِ وتہِ ظٲلِم۔ آہ، سون۔ یِتھ پٲٹھۍ کُس وَدِ؟ اَمہِ انمانہٕ وَدِ نہٕ وۄنۍ کانٛہہ، بس۔ مےٚ ووٚن تۄہہِ اَکھ۔ بہٕ کَرٕ ہا عرض، بہٕ کَرٕ ہا عرض حضرت یعقوب علیہ السلامس۔ بہٕ ہسا ہے سانہِ ٹاٹھہِ پیغمبر، ژےٚ ووٚنُے پننیو نیٚچویو، دوٚپہاے، سون بوے، سون بوے پیوٚو اَڑٕ وَتہِ کَتہِ تام۔ یعنی مُختٔلِف فریب دِتۍ ہاے۔ ووٚن ہاے گرا، ووٚن ہاے ہُمو کھیوٚو، گرا ووٚن ہاے یِتھ پٲٹھۍ کھیوٚو، مگر تَمہِ پَتہٕ تہِ اوسُے دِل مطمئن۔ ژٕ اوسُکھ دَپان، نہ آز نہٕ پگاہ واتہِ۔ مگر أسۍ کَرو عرض، اے حضرت یعقوب، کاش ژٕ آسہٕ ہاکھ کربلا مۄکلِتھ۔ کاش ژٕ آسہٕ ہاکھ کربلا مۄکلِتھ۔ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ حُکُم کوٚڑ عمر ابن سعدن، یِم کٔڑِو قتل گٲہہِ مٔنٛزۍ۔ کیٛاہ حال اوس بیمارِ کربلا سُنٛد عزادارو؟ جان سٲنۍ لٔگِن فدا بیمارِ کربلا۔ نرِ تُلِو امام حسین نایہِ۔ آہ مرگو امام حسین۔ اے جوانو، ترٛےٚ چھو امام زین العابدین۔ اے یہِ نا پتھر بِہِتھ وۄنۍ سٲری کٔرِو جناب زینب سٕنٛدِ ناوٕ۔ وتہِ وتہِ ظٲلِم۔ امام حسین۔ وتہِ وتہِ آہ، میون زُو لٔگۍ نہٕ۔ تُہۍ بِہِو وۄنۍ پتھر۔ یا بلایا لٔگۍ۔ پانہٕ۔ بِہِو پتھر، بِہِو پتھر، بِہِو۔ اَکُے، أسۍ پَرو یُتُے۔ امام حسین نِس۔ وتہِ وتہِ بس۔ تُہۍ پرٛٲرِو بہٕ۔ مویبو جناب زینب نِس بیمارس، جناب زینب نِس مےٚ چھُ یقیٖن، ییٚلہِ مِصرٕ مۄکلاوو، وَدَن باغ دِن سٲری، سٲری وَدَن۔ وَتہِ وَتہِ پتھر بِہِو، پتھر۔ بسا، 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 بلاے لوٚگُس۔ بس، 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 بس۔ بس، بس۔ أمِس درٛاو، وۄنۍ مہٕ کٔرِو مےٚ تنٛگ۔ تۄہہِ ووٚنوٕ نا کٲفی، تۄہہِ ووٚنوٕ نا کٲفی۔ اَمہِ کھۄتہٕ زیادٕ کُس وَنہِ؟ یِژھ عزادٲری کُس کَرِ؟ واللہ بخدا بنٲے گوس بہٕ مطمئن۔ آف مرگو۔ خدایا قسم چھِ بیمارِ کربلا سُنٛد۔ یِمو یتھ دٲیرس منٛز ووٚد، یِمو یتھ امام بارس منٛز ووٚد، یِمو ودنٲے، یِم درٛاے ییٚمہِ دُنیا، خدایا تِہنٛزٕ قبرٕ کر پُر نوٗر۔ سانٮ۪ن تمامن ارواحن ہٕنٛز قبر کر پُر نوٗر۔ حٲج صٲبٕنۍ قبر کر پُر نوٗر۔ ییٚتہِ یِم مومہٕ چیٚجہِ باقٕے باقٕے ذاکریٖن ٲسۍ، خدایا تِہنٛزٕ قبر کر پُر نوٗر۔ آغہٕ صٲبٕنۍ قبر کر پُر نوٗر۔ یا زُوا وندو، امہِ زیادٕ چھُنہٕ مےٚ واللہ وۄنۍ ضروٗرتھٕے۔ بس اکھ بند، مےٚ ووٚن بہٕ پرٕ اکھ زٕ۔ تۄہہِ تھووا ودنَے کینٛہہ؟ یِم چھِ جناب زینبٕنۍ الفاظ۔ ییٚلہِ قتل گاہ وٲتۍ، ییٚلہِ قتل گاہ وٲتۍ، ییٚلہِ قتل گاہ وٲتۍ، جناب زینبس پیٚیہِ نظر امام زین العابدینس کُن۔ أمِس وُچھُن رنگ، رنگ ڈوٚلمُت، رنگ بدلیومُت۔ أمِس وُچھُن تھرٕ تھرٕ۔ برونٛہہ کُن آیہِ۔ دوٚپنس، ہتا میانہِ بٲے سٕنٛدِ یادگار، ژےٚ کیٛاہ حالت گٔیے یہِ؟ عزادارو، جوانو، جوانو ووٚنمو وازو۔ جناب زینب چھِ ونان بیمارِ کربلا، ہتا میانہِ بٲے سٕنٛدِ یادگار، یہِ کیٛاہ حال گٔے ژےٚ؟ تۄہہِ چھُو پَے جواب کیٛاہ میوٗلُس واپس؟ دوٚپنس، پۄپھے گژھِ نا تس، ییٚمِس یُتھ تاراج گوٚمُت آسہِ۔ تٔمِس گژھِ نا، ییٚمِس یُتھ تاراج گوٚمُت آسہِ۔ ہتا سنٛگ دِنہٕ یَتہٕ کوٗتاہ؟ ییٚمِس ییٚتہِ ہا مران کٲنٛسہِ اَکُے۔ ہے، ییٚتہِ کیٛاہ دٔلیٖل؟ أمِس اوس کُنُے۔ ہے، ییٚتہِ چھُنہٕ کٕہٕنۍ کینٛہہ کھٮ۪وان۔ اَوَے دوستدارو، امام جعفر صادق فرماوان، سانٮ۪ن شہیٖدن ؤدِو تِتھ پٲٹھۍ، اگر کٲنٛسہِ ماجہِ کُنُے گوٚبُر راوِ، سۄ کِتھ پٲٹھۍ آسان چھِ وٮ۪داکھ دِوان؟ کِتھ پٲٹھۍ چھِ وٮ۪داکھ آسان دِوان؟ یِتھَے پٲٹھۍ ؤدِو سانٮ۪ن یِمن مُسافِرن، سانٮ۪ن یِمن شہیٖدن ؤدِو۔ تۄہہِ ما گژھیو تکلیٖف؟ نہ، سٲری تُلِو نَرِ، وۄتھِو تُلِو نَرِ سٲری لیلہٕ کران۔ مویبو امام حسین نِس۔ وَتہِ وَتہِ۔ آ، بہٕ لگاو بلاے یِمن۔ یِمن زُو، بلاے لگاو۔ یِمن زُو۔ وَتہِ وَتہِ ظٲلِم۔ زٕ بند، زٕ بند، زٕ بند، زٕ بند۔ پتھر بِہِو، پتھر بِہِو۔ مےٚ مہٕ کٔرِو تھۄتھ وۄتھ کینٛہہ۔ أتی ترٛاوو۔ عزادارو، یہِ تھٲیِو کتھ یاد، ییٚلہِ یہِ حضرت یوٗسفس بیٚنہِ سمکھییہِ، اکھ ٲس أمِس پنٕنۍ، بیٛاکھ ٲس وۄرٕ۔ أمِس ووٚن بیٚنیو، دوٚپُس، "بایہِ، اَسہِ وَن تہٕ ژےٚ کیٛاہ گُزرے؟" بہٕ وَنہٕ ہو تۄہہِ، مےٚ چھَنہٕ پانَس پَتہ، تُہۍ دیٖوا اَتھ داد، تہِ چھَنہٕ مےٚ پانَس پَتہ کینٛہہ۔ مگر ییٚمِس ییٚمِس سمجھ یِیہِ، حضرت زہراہَس پَتہٕ اگر نَے وَدان وَدان دی مےٚ جواب۔ حضرت یوٗسف چھُ بوے، بیٚنہِ چھَس وَنان، "ژےٚ سۭتۍ کیٛاہ گُزریو؟" یِمو ما وُچھ؟ تُہۍ چھِو نا سٲری حٲضرٕے، کَتھ سمجھِو۔ أمۍ ووٚن، دوٚپُن، "اگر بہٕ وَنہٕ گۄڈٕ پننہِ بیٚنہِ، ہۄ دَپہِ، وٕچھ، یہِ ٲسٕس پَنٕنۍ بیٚنہِ، تَوَے ووٚنمَس۔" دوٚپُن، "نہ، گۄڈٕ وَنہٕ بہٕ وۄرٕ بیٚنہِ۔" أنِن یہِ، دوٚپنَس، "وَل سا یور۔" دوٚپنَس، "کیٛاہ چھُے بوزُن؟" دوٚپنَس، "اَسہِ چھُ بوزُن ژٕ ییٚلہِ اَسہِ نِش ژٕ جُدا گوٚوکھ، ژٕ وَن، ژےٚ سۭتۍ کیٛاہ گُزریو؟" حضرت یوٗسف علیہ السلام چھُ وَنان، دوٚپنَس، "ییٚلہِ بہٕ نیوٗہَس، گۄڈٕنٮ۪تھٕے گنٛجَکھ مےٚ یِم نَرِ، تھایَکھ پَتھ کُن۔" کَتھ حض سمجھو، اگر تُہۍ سمجھِو، اِمام حسینَس پَتہٕ گٔژھِو گَرٕ وَدان وَدان۔ دوٚپنَس، "مےٚ گنٛجَکھ نَرِ، مےٚ گنٛجَکھ نَرِ۔" پَتہٕ کیٛاہ کوٚرُکھ؟ بہٕ اوسُس نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ، کیٛازِ یِم نَرِ آسہٕ، یِم آسہٕ پَتھ کُن۔ دوٚپنَس، "پَتہٕ؟" دوٚپنَس، "پَتہٕ آو اَکھ بوے، أمۍ مُژرٲے مےٚ یِم پَلو۔" یُتھُے أمۍ بیٚنہِ بوٗز میٲنِس بٲیِس چھِکھ پَلو مُژرٲومٕتۍ، یہِ گٔے بے ہوش، یہِ پیٚیہِ۔ أنِن بیٛاکھ بیٚنہِ، دوٚپُن، "ییٚمِس وَن نہٕ یہِ ہن کینٛہہ۔" اَمہِ پَتہٕ کیٛاہ ووٚن؟ یہِ ہن روٗدوٕ تۄہہِ یاد، گۄڈٕنیُک کیٛاہ ووٚنُن؟ یہِ ہن روٗزوٕ نا تۄہہِ یاد؟ دوٚیمہِ کیٛاہ ووٚنُن؟ دوٚپنَس، "بیٚنی، پَتہٕ آو بوے، تٔمۍ لٲے مےٚ چپاتھ، بہٕ پیوس پَتھر۔ بہٕ پیوس پَتھر۔" دوٚپنَس، "پَتہٕ بایہِ؟" دوٚپنَس، "پَتہٕ چھی پَے مےٚ کیٛاہ کوٚرُن؟" دوٚپُن، "پَتہٕ لٲجِن مےٚ شرٛاکھ یَتھ ۂٹِس۔" مےٚ چھَنہٕ پَتہ، مےٚ ووٚن تۄہہِ گۄڈَے، مےٚ چھَنہٕ پَے تۄہہِ ییٖوا سَمٕجھ، ییٚمِس سَمٕجھ یی سُہ وَنہِ۔ یُتھُے بیٚنہِ بوٗز میٲنِس بٲیِس چھَکھ شرٛاکھ لٲجمٕژ ۂٹِس، یہِ تہِ گٔے بے ہوش۔ یہِ گٔے بے ہوش، ہۄتہِ گٔے بے ہوش، یہِ تہِ گٔے بے ہوش۔ ہُمِس بیٚنہِ ووٚنُن، دوٚپنَس، "مےٚ کٔڑِکھ جامہٕ۔" ییٚمِس بیٚنہِ ووٚنُکھ، دوٚپنَکھ، "مےٚ لٲجِکھ شرٛاکھ۔" ییٚمِس بیٚنہِ ووٚنُن، دوٚپنَس، "مےٚ ٲسۍ نَرِ پَتھ کُن۔" ییٚتہِ چھُوا حٲضرٕے؟ سلامہ کَرو حضرت یوٗسف سٕنٛزن بیٚنٮ۪ن۔ دوٚپُس، "ہے یوٗسف سٕنٛدیو بیٚنیو، پنٕنۍ بٲے ووٚنوٕ مےٚ کٔڑِکھ جامہٕ، مگر تۄہہِ تھی ما کٔڑِہَس؟ تُہۍ گوٚو بے ہوش۔ چکرو، کٲنٛسہِ روٗدوٕ نہٕ ہوش۔ تۄہہِ ووٚنوٕ بٲے مےٚ لٲجِکھ تلوار، مےٚ لٲجِکھ شمشیر ۂٹِس۔ مگر تۄہہِ تھی ما لٲجہَس؟ تُہۍ گوٚو دۄنوَے بے ہوش۔ تۄہہِ ووٚنوٕ بٲے مےٚ گنٛجَکھ نَرِ پَتھ کُن۔ تۄہہِ تھی ما گنٛجہَس؟ بے ہوش گٔیو، تاب اوٚنوٕ نہٕ کینٛہہ۔ اے یوٗسف سٕنٛدیو بیٚنیو، وَلہٕ أسۍ نِمو کربلا، اَتہِ چھےٚ بدل بیٚنہِ، اَتہِ چھےٚ بدل بیٚنہِ، اَتہِ چھےٚ بدل بیٚنہِ، اَتہِ چھےٚ بدل بیٚنہِ۔" یہِ کیٛاہ کران عزادارو؟ اللہ اکبر۔ یِہوٚے چھِ فرق۔ تُہۍ چھِو نا وَنان، تُہۍ چھِو کالہٕ تہِ وَنان، یِم مستوٗرات، یِم گژھن نہٕ وَدنہِ۔ یِہوٚے چھِ فرق سٲنِس وَدنَس تہٕ یِہِنٛدِس پھرنَس۔ تِم چھےٚ وَدان۔ بہٕ چھُس یوٗتاہ سنٛگ دِل، بہٕ ہٮ۪کہٕ نہٕ ؤتھٕے۔ کیٛازِ؟ خۄدا بہتر زانان، مےٚ کیٛاہ چھُ اندر گوٚمُت، مےٚ کُس لۄقمہ گوٚو اندر، بہٕ چھُس نہٕ ہٮ۪کان امام حسینِس مُصیبتس ؤتھِتھ۔ عزادارو، مگر أمِس ماجہِ ہٕنٛز یہِ تربیت، توتہِ چھےٚ مےٚ یِم نرِ وۄتھان۔ أمِس ماجہِ ہٕنٛز یہِ تربیت، توتہِ چھُس بہٕ ٲے وٲے ہٮ۪کان کٔرِتھ۔ کیٛازِ؟ جناب زینب ییٚمِس ونان حضرت یوسف سٕنٛدِ بیٚنہِ، حضرت یوسف ونان یِمن، اے، مےٚ کٔرٕکھ تھپھ گریبانس، ہۄ گٔے بے ہوش۔ أمِس ونان، مےٚ تھٲیِکھ اتھٕ پتھ کُن، سبحان اللہ۔ مگر یِمن تھی نہٕ۔ مگر جناب زینب ٲس پانے وٕچھان۔ کیٛاہ ٲس وٕچھان؟ بٲیِس پلو تہِ کڑان، بٲیِس پلو تہِ کڑان، بٲیِس شمشیرِ سۭتۍ ذبح تہِ کران۔ امہِ پتہٕ تہِ جناب زینب، اللہ اکبر۔ امام حسین ونان أمِس شمرس، اے شمرا، اکھ کٲم کر تہٕ، اے مےٚ ما دِ کِہیٖنۍ، اما ییٚمہِ تھزرٕ پٮ۪ٹھٕ وال تہٕ مےٚ بۄن، اے مےٚ وال تہٕ یَتھ سرٛنِرس منٛز۔ دوٚپنس، کیٛازِ؟ دوٚپنس، اے مےٚ ہا چھےٚ بیٚنہِ وٕچھان، اے مےٚ ہا چھےٚ یہِ بیٚنہِ وٕچھان۔ اللہ اکبر۔ یہِ چھُ کٲفی، بس، یہِ چھُ کٲفی۔ اے یوسف سٕنٛدیو بیٚنیو، کیٛاہ ووٚنوٕ تۄہہِ؟ دوٚپُکھ، اَسہِ اوس نہ پھیران۔ اَچھِ اوس پھیران۔ کٔمۍ سُنٛد؟ حضرت یوسف سُنٛد۔ مگر زِندَے آو نا واپس۔ مگر جناب زینب ونان، اتھ بٲنۍ وان چھِ، اتھ بٲنۍ وان چھِ اتھ دارِ نِش۔ کیٛاہ کران؟ یِمن ونان، یِمن باندر أچھن، اے باندر أچھو، مےٚ ما مۄنٛگوٕ تۄہہِ کینٛہہ؟ عرض کوٚرُکھ، نہ حض۔ دوٚپنکھ، بہٕ زن منٛگہٕ ہاو کینٛہہ، تُہۍ دیٖوا؟ دوٚپس، زینب، دۄیو چیٖزو وغٲر۔ دوٚپنکھ، کیٛاہ کیٛاہ؟ دوٚپنس، نہ ہٮ۪کو أسۍ یِمن زنجیٖرن ڈیوٚل گنٛڈ کٔرِتھ، نہ ہٮ۪کو أسۍ جناب سکیٖنس کینٛہہ غذا دِتھ، شُرٮ۪ن معصوٗمن ہٮ۪کو نہٕ کِہیٖنۍ دِتھ۔ جناب زینب، سُہ چھُ پَے أمۍ کیٛاہ فرموو، واپس کیٛاہ ووٚنکھ؟ دوٚپنکھ، کِہیٖنۍ مہٕ دِیِو، توتہِ ترٛٲیِو یہِ کربلا اَندٕچ یہِ دٲر یَلہٕ۔ یہِ دٲر ترٛٲیِو یَلہٕ۔ کیٛازِ؟ تُہۍ آو ژھۄپہٕ کٔرِتھ بوٗزِو یہِ مِصرٕ، بہٕ کَرٕ أتی دُعا۔ جناب زینب زِ پانو بہٕ ٲسٕس وٕچھان حسینس، بہٕ ٲسٕس وٕچھان۔ ژھاینو صبح و شام، ژھاینو۔ بہٕ کیٛاہ کَرٕ ہا؟ ہُمۍ ووٚن یُتُے یوت۔ مےٚ گوٚو بس، ہُم گٔے بے ہوش۔ زینب بلاے لگہِ ہٮ۪س، زینب بلاے۔ چھُ ٲخری مِصرٕ، أتی ترٛٲیزیو یہِ، ؤنِو گرٛاینو نازٕ پٮ۪ٹھ چے گرٛاینو۔ آ، بلاے لگو، یِہوٚے گوٚو وَدُن، یِہوٚے گٔے عزادٲری۔ زینب بلاے۔ گرٛاینو نازٕ پٮ۪ٹھ چین گرٛاینو۔ زینب بلا۔ نازٕ پٮ۪ٹھ چین کیٛاہ کرو عزادارو؟ ؤنِو اَکہِ لَٹہِ بیٚیہِ۔ سٲری تُلِو نَرِ جناب زینب سٕنٛدِ ناوٕ۔ زینب بلاے۔ تُلِو نَرِ۔ نازٕ پٮ۪ٹھ چین گرٛاینو۔ بس، بِہِو پتہٕ۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ۔ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ پروردگارا، یہِ سٲنۍ کم ادنا تعزیت دٲری تھاو قبوٗل۔ اَسہِ کر امام حسینن ودوٕنٮ۪ن تعزیت دارن سۭتۍ محشوٗر۔ بیمارن کر شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا، ظلم ظالم فنا، کفر کافر فنا، ییٚمہِ دٲرِکۍ دشمن فنا، بادشاہ عادل کرُن عطا، سون امام زمان کرُن سانہِ یاد ظہور، تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ گۄناہ گار چشم پُر نوٗر، یس یہِ مطلب یہِ شرعی تس تھاو روا۔ یِمو بیمار دارو التماس دعا کوٚر، سارنٕے بیمارن سان، سانٮ۪ن یِم مدِ نظر اَسہِ بیمار چھِ، یِم عزیز بیمار چھِ، یِمو بیٚنیو التماس دعا کوٚرمُت، پروردگارا سارنٕے بیمارن تِمن شفایہِ کُلی عطا۔ یِمو ذاکرین حضراتو یتھ محرمس صفرس مرثی پرِ، یِمو واعظو وعظ پٔرۍ، یِمو خطیبو خطاب کوٚر، یِمو جوانو، یِمو وٲنۍ مصرٕ پٔرۍ، یِمو نوا مصرٕ پٔرۍ، ییٚمِس یِتھ پٲٹھۍ توٚگ۔ قسم چھی جناب زہرا سُنٛد، سارنٕے ہُنٛد پرُن کٔرۍزِ قبوٗل، سارنٕے ہٕنٛز عزادٲری کٔرۍزِ قبوٗل۔ یہِ سون جلسہٕ جلوٗسن منٛز پتہٕ پتہٕ نیرُن، یہِ تہِ کٔرۍزِ قبوٗل۔ قسم چھی جناب حضرت عباس علیہ الصلوۃ والسلام، اَسہِ چھُ یہِ بوٚڑ حاجت۔ ییٚلہِ قبرِ وسو، تَمہِ ساتہٕ کٔرۍزِ وصالتِ جناب عباس نصیب۔ قبرِ شۄنٛگُن کٔرۍزِ آسان۔ از فشارِ قبر دیٖزِ نجات۔ پروردگارا، سکرات الموت زِ آسان۔ واسطہٕ چھِ جناب علی مرتضیٰ علیہ الصلوۃ والسلام، سانہِ قومٕکۍ سٲری جوان رچھُکھ از ہر بلا۔ یِم تھاوُکھ پرٛٮ۪تھ ظُلمہٕ چہِ ژھٹہِ نِش محفوٗظ۔ یِمن کر روز بروز عزت و آبرو عطا۔ یس یہِ مطلبِ شرعی تس تھاو روا۔ یِم یتھ ؤریس منٛز، یتھ گامس منٛز، سانٮ۪ن علاقن منٛز گُزرے، تِمن کر رحمت و مغفرت۔ بالخصوص تِم مومن مومنہ یِمن نہٕ پانس پتھ کُن کانٛہہ فاتحہ کُلا چھُ۔ پروردگارا، تِہنٛزٕ قبرٕ کر پُرنوٗر۔ تِہنٛزٕ قبرٕ کر پُرنوٗر۔ یس یہِ مطلبِ شرعی تس تھاو روا۔ سورہ مبارکہ فاتحہ۔